پٔتمٮ۪ن ایامن منٛز آیہِ کینٛہہ تکلیف دہ واقعات پیش، یِمن اندر اکھ واقعہ آو کہ رسول اکرم صلی اللہ علیہ وسلم، یِم زن اللہ تعالیٰ ہن مسلمانن خٲطرٕ، یتھ أسۍ ونو، الگٕے پیغمبر چھِنہٕ سوٗزمٕتۍ، بلکہِ رب فرمان، "وما ارسلناک الا رحمۃ للعالمین"، جہانن ہٕنٛدِ خٲطرٕ رحمتٕے رحمت۔ مگر تِہنٛدِس اتھ رحمتس نِشن بعض غافل تہٕ جاہل لوٗکھ امہِ پتہٕ تِہنٛدِس شانِ اقدسس اندر گُستاخی ہٕنٛدۍ واقعات۔ مگر اتھ موقعس پٮ۪ٹھ ییٚتہِ أسۍ وٕچھان چھِ مُختٔلِف بولن والٮ۪ن ہٕنٛدِ طرفہٕ مذمتٕکۍ، مطلب، بیانات یا باقٕے فتاوا۔ گۄڈٕنٮ۪تھ چھُ فتوا، سُہ چھُ، تَمیُک مسلہٕ چھُ مُسلمانَس، غیرَس کیٛاہ کَرِ فتوا، نمبر 1۔ نمبر 2، اَتھ پٮ۪ٹھ یُس زَن أسۍ اظہار چھِ کَران تکلیٖفُک، سُہ چھُ بہرحال ایٖمانُک تقاضہٕ۔ تِکیٛازِ مُسلمانَس خٲطرٕ چھُ یہِ رۄبہٕ سُنٛد فرماوُن، یہِ چھُنہٕ کُنہِ مسلکُک الگ بیان کینٛہہ۔ النبی اولیٰ بالمؤمنین من انفسہم۔ اگر سٲنِس شانَس منٛز کانٛہہ اِنسان گُستٲخی کَرِ، کُس اکھ اِنسان دَپہِ، "نہ حظ، مےٚ کھٔژ نہٕ ژکھ"؟ پتہٕ گوٚو تٔمۍ سُنٛد برداشت کرُن، سُہ گوٚو پتہٕ الگ دٔلیٖل۔ مگر بہرحال فطرت، اِنسٲنی فطرت چھِ یِہے کہِ أمِس گژھِ ناگوٲری۔ وۄنۍ ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم معاملہٕ آسہِ، پتہٕ ییٚلہِ نہٕ أمِس تَتھ پٮ۪ٹھ ژکھ کھسہِ، اَمیُک مطلب گوٚو أمۍ چھُنہٕ وٕنہِ تِہٕنٛز ذات پانَس نِش پنٛنِس ذاتَس برابر تہِ مٲنمٕژٕے۔ حالانکہ اگر تہِ تہِ آسہِ ہا، تیٚلہِ اوس نہٕ وٕنہِ تہِ یہِ مومِن کینٛہہ، یوٚتامَتھ نہٕ یہِ أمِس نِش ترجیح آسہِ ہا ذاتِ جلیلہ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَتھ سۭتۍ سۭتۍ، چوٗنٛکہِ یہِ چھُ مضموٗن طویٖل، سون چھُ الحمدللہ موقف سارنٕے معلوٗم، سُہ گوٚو تی یُس علامہ ابن تیمیہ رحمۃ اللہ علیہ چھِ کِتاب، یۄس اَتھ چیپٹرس منٛز علماء چھِ وَنان یوٗنیٖک بُک اکھ، اکھ منفرد کِتاب، یُس نہٕ بیٛاکھ کِتابہ لیکھنہٕ آیہِ۔ سُہ گوٚو الصارم المسلول علی شاتم الرسول۔ مےٚ اوس صُبحٲے اکھ صاحب سوال کران، دوٚپُن، "مےٚ وَن تہٕ حظ اَمہِ واریاہ تفصیٖلی کِتابہِ ہُنٛد خُلاصہٕ۔" مےٚ دوٚپمَس، "اَمیُک خُلاصہٕ چھُ اَمیُک ٹایٹل، تِکیٛازِ کِتابہِ ہُنٛد ٹایٹل چھُ تَمہِ کِتابہِ ہُنٛد نِچوڑ آسان، تیٚلہِ چھُ سُہ ٹایٹل تھاونَس اندر سُہ مؤلف آسان کامیاب۔" بہرحال، کِتابہِ چھُ ناوٕے الصارم المسلول، یعنی ننٛگہٕ تلوار، علی شاتم الرسول، رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدِس گُستاخس پٮ۪ٹھ۔ مگر اَتھ سۭتۍ سۭتۍ چھُ بیٛاکھ اکھ مضموٗن، یَتھ کُنَتھ أسۍ یُتھُے پھیران چھِ، تیُتھُے چھِ مُسلمان لاگان کنس کَشُن۔ بیٚیہِ چھُ تیُتھُے مُسلمان اَتھ سمجھان، یہِ گوٚو ایجنسیَن ہُنٛد بیان۔ سُہ گوٚو یہِ چیٖز کہِ اگر یَتھ زمانَس منٛز رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن گُستاخیَن ہُنٛد پوٗرٕ دُنیاہُک مواد جمع کرو، شاید ما سمہِ غٲرن ہٕنٛز گُستٲخی اکھ کِتاب تہٕ پننٮ۪ن ہٕنٛز گُستٲخی سمن لچھِ واد جلد، لچھِ واد کِتابہٕ۔ یعنی ییٚمہِ ساتہٕ أسۍ پانہٕ چھِ وٕچھان میٖڈیاہَس اندر مُسلمان جوانن ہُنٛد، مُسلمان افرادن ہُنٛد، مُسلمان خواتیٖنن ہُنٛد اعلانیہ طور واضح پٲٹھۍ گُستٲخی در شانِ حضرت محمد رسول صلی اللہ علیہ وسلم۔ باقٕے گوٚو غٲر اعلانیہ طور، نہ جانے، مطلب، انجانے منٛز، سُہ چھُ بیٛاکھ اکھ، تَتھ مُتعلق ہٮ۪کو نہٕ زیادٕ ؤنِتھ، مگر یُس زَن ہُم معاملات چھِ، تہِ چھِو تُہۍ سٲری زانان۔ اس لیے یہِ اَتھ معاملَس منٛز چھِ اَسہِ ہٮ۪س روزنٕچ ضروٗرت، تِکیٛازِ یہِ چھُ بعضے آسان سزا، بلکہِ بعضے چھُ آسان یہِ الارم۔ تُہۍ وٕچھِو، تۄہہِ کٔرٕو اَتھ شانَس سۭتۍ گُستٲخی، وۄنۍ چھُ تۄہہِ اَمیُک سامنہٕ تہِ کَرُن یَتھ دُنیاہَس اندر۔ بہرحال، ییٚلہِ أسۍ بیدار چھِ گژھان، پتہٕ ییٚلہِ أسۍ سام ہیٚنۍ چھِ لگان، اَسہِ پَزِ پانَس تہِ سام ہیٚنۍ، اَسہِ پَزِ غٲرَن ہٕنٛدِس اَتھ، یُس زَن تِم تکلیٖف واتناوان چھِ، اَتھ تکلیٖفَس پٮ۪ٹھ تہِ پَزِ اَسہِ مذمتُک اظہار کرُن۔ رب العالمین کٔرِن رسول اکرم صلی اللہ علیہ وسلم ہٕنٛز شان، یَتھ تِمن پانے فرمو، "ورفعنا لک ذکرک"، سۄ شان کٔرِن رب مزید زیادٕ بُلند۔ ربا، سۄ شان کر مزید بُلند۔ ربا، اَسہِ تہِ بناو تَمہِ کی سپاہی۔